مزدار تہٕ لذیٖز ہرسٕکۍ شوقیٖن باین خٲطرٕ چھِ اکھ خۄش خبری حظ. یہِ چھُ ماما ہرسا یِم حظ سیٚکہِ ڈفر چوکس منٛز ڈاوُن ٹاونس منٛز حظ چھِ یِم حظ بہتریٖن کالٹی ہُنٛد ہرسہٕ حظ تیار چھِ کران. سانہِ کٔشیٖر منٛز ونٛدٕ یِنس سۭتی چھِ حظ ہر أکِس بٲیِس حظ شوق آسان کہِ بہتریٖن کالٹی ہُنٛد ہرسہٕ کھٮ۪مو حظ. تُہۍ ہیٚکِو حظ آرڈر تہِ حظ بالکُل گرِ بِہِتھ حظ یہِ ہرسہٕ حظ کٔرِتھ, سِکریٖنس پٮ۪ٹھ دِتمٕتٮ۪ن نمبرن پٮ۪ٹھ حظ رٲبطہٕ حظ کٔرِتھ حظ. یہِ حظ چھُ ماما ہرسہٕ حظ, یِم حظ بہتریٖن کالٹی ہُنٛد ہرسہٕ چھِ تیار حظ کران. اگر تُہۍ گرِ بِہِتھ یژھان ٲسِو حظ پانس برونٛٹھ کُن حظ ہرسہٕ واتناوُن, تیٚلہِ چھِ سِکریٖنس پٮ۪ٹھ دِتمٕتٮ۪ن نمبرن پٮ۪ٹھ حظ رٲبطہٕ کرُن, یا تُہۍ ہیٚکِو حظ دُکانس پٮ۪ٹھ تہِ حظ وِزِٹ کٔرِتھ. دُکان چھُ بالکُل سیٚکہِ ڈفر چوکس منٛز حظ ڈاوُن ٹاوُن کِس ایریاہس منٛز حظ. یہِ چھُ اکھ بہتریٖن موقعہٕ, بیٚیہِ چھُ بہتریٖن طٔریٖقُک وعدٕ چھِ کران کہِ اکہِ لٹہِ اتہِ ہرسہٕ کھٮ۪نہٕ پتہٕ چھِو تُہۍ بار بار تھٲیِو تُہۍ شوق اتھ جایہِ حظ ہرسہٕ کھٮ۪نُک, تِکیازِ اتیُک ہرسہٕ چھُ بڑٕ بہتریٖن طٔریٖقس منٛز حظ تیار یِوان کرنہٕ, ہایجیٖنِک طٔریٖقس منٛز تیار یِوان کرنہٕ. بیٚیہِ چھُ زبردست مزٕ آسان اتھ ہرسس حظ. ییٚمہِ ہرسٕکۍ طلبگار چھِ آسان سانہِ وطنہِ عزیٖزٕکۍ بٲے حظ, تِکیازِ سٲنِس کٔشیٖرِ منٛز چھِ ونٛدٕ یِنس سۭتی اتھ ڈِش حظ زبردست پسنٛد کران سٲنۍ کٲشِر بٲے, سٲنۍ کٲشِر بیٚنہِ حظ. تیٚلہِ چھُنہٕ اِنتِظار کرنٕچ حظ بالکُل تہِ ضروٗرت حظ کِہیٖنۍ. سِکریٖنس پٮ۪ٹھ چھِ نمبر حظ دِتمٕتۍ, نمبرن پٮ۪ٹھ رٲبطہٕ کرُن تہٕ بُکِنگ کرٕنۍ حظ ہرسہٕ خٲطرٕ.